ؤلِو پھیُر دِمو پننِس پوٚت کالس۔ بہٕ چھُس رئیس محی الدین ہٮ۪تھ آمُت تُہنٛدِ خٲطرٕ کتھٕ پینڈ، داستان گُزریمتہِ وقتٕچ۔ کٔشیٖر، یۄس واریاہو ناوو سۭتۍ زاننہٕ چھِ یِوان، ریٚشۍ وٲر، پیٖرٕ وٲر، شاردا پیٖٹھ، گیان پیٖٹھ یا ودیا پیٖٹھ۔ کٔشیٖرِ ہٕنٛدۍ مذہبی پیشوا، مذہبی رہنما، سمٲجی ژُکھۍ در تہٕ سیٲسی وتہٕ ہاوٕکۍ یِم روٗدمٕتۍ چھِ، تِہنٛدِ عظیٖم کارنامو سۭتۍ چھِ کٔشیٖرِ یِم سٲری ناو پیٚمٕتۍ۔ کٔشیٖرِ ہُنٛد پوٚت کال کوتاہ روشن تہٕ کوتاہ تھٮ۪کُن لایق چھُ اوسمُت، تاریٖخ چھِ واریاہو کارنامو تہٕ واریاہو واقعو سۭتۍ پوٗرٕ پٲٹھۍ بٔرِتھ۔ یتھ نِشستہِ منٛز کرو أسۍ کتھ کٔشیٖرِ ہٕنٛدٮ۪ن رابن ہُڈن مُتعلق۔ یہِ دٔلیٖل چھےٚ سٮ۪ٹھاہ پرٛٲنۍ۔ یِم رابن ہُڈ ٲسۍ کٔشیٖرِ منٛز 1910 پٮ۪ٹھٕ 1922 تام سانہِ کٔشیٖرِ منٛز موٗجوٗد، یِمن کٲشِرۍ پٲٹھۍ سٔنۍ ژوٗر ٲسۍ ونان۔ سٔنۍ ژوٗر مطلب، سٔنۍ ژوٗر کیٛاہ گوٚو؟ سٔنۍ ژوٗر چھِ تٔمِس ونان یُس راتھ کیُتھ، ییٚمہِ ساتہٕ لوٗکھ شۄنٛگِتھ آسن، یہِ کھسہِ گرس منٛز ژوٗر کرنہٕ خٲطرٕ۔ یِم سٔنۍ ژوٗر ٲسۍ لبہٕ پرٛاٹان، یِم ٲسۍ پھالو دُکانن تُلان۔ سٔنۍ ژوٗر ٲسۍ یِمن امہِ موٗجوٗب ونان تِکیازِ یِم ٲسۍ سن دِوان، ڈاکہٕ تراوان، توے پیوٚو یِمن ناو سٔنۍ ژوٗر۔ سانہِ کٔشیٖرِ منٛز ٲسۍ یِتھی ترٛےٚ اہم سٔنۍ ژوٗر، یِمو ژوٗرِ منٛز تہِ سمٲجی بٲے بنٛدُت قٲیِم اوس تھوٚومُت۔ اکھ اوس صفا کٔدلُک، ییٚمِس ناو اوس عثمان چاشہِ، یہِ اوس مُسلمان۔ دوٚیِم اوس، تٔمِس اوس ناو مادھو کول، المعروفِ مادھو بِشتہٕ۔ یہِ اوس مٹنُک روزن وول۔ وۄنۍ ٲسِو تُہۍ سونٛچان، یہِ بِشتہٕ کیازِ ٲسۍ أمِس وَنان؟ مادھو بِشتہٕ ٲسۍ أمِس اَمہِ مۄکھٕ وَنان، تِکیازِ ییٚلہِ تہِ یہِ کٲنٛسہِ گرس ژوٗر کرنہِ گژھان اوس یا ڈاکہٕ تراونہِ یا سن دِنہِ کھسان اوس، ژوٗرِ دوران اگر امہِ گرُک کانٛہہ نفر ہُشیار گوٚیو یا أمِس کُنہِ چیٖزس سۭتۍ ٹھوٗکر لجے تہٕ نفر گوٚیو ہُشیار، سُہ اوس ہُشیار گٔژھتھٕے کرٛٮ۪کھ دِوان، "او، کُس چھُو؟" مادھو بِشتہٕ اوس یورٕ ونان، یہِ اوس بیارِ آواز کران۔ نفرس ٲس گژھان راے، شاید چھِ گرس منٛز بیٲر، أمہِ دیُت کانٛہہ چیٖز دٲرِتھ۔ تہٕ سُہ اوس کران بِشتہٕ، یہِ بٔڑ بلاے۔ امی کِنۍ پیوٚو مادھو کولس مادھو بِشتہٕ ناو۔ ترٛیٚیِم اوس، تٔمِس اوس ناو لایق سِنٛگھ۔ لایق سِنٛگھ اوس کٲٹھۍ دروازٕ چھٹی پادشاہی نِش روزان۔ چوٗنٛکہِ یِم ترٛٮ۪شوَے ٲسۍ سٔنۍ ژوٗر، سن دِنۍ، ڈاکہٕ تراوُن، ژوٗر کرُن، یہِ اوس یِمن ہُنٛد معموٗل، یہِ اوس کارٕے یِہُنٛد۔ أمۍ مادھو بِشتن اوس اکہِ دۄہ أکِس اوسوٗدٕ حال بٹہٕ گرس ڈاکہٕ تروومُت۔ اتہِ نیوٗ أمۍ کٲفی مال و جاداد ژوٗرِ، یتھ پٮ۪ٹھ زبردست شورٕ شر ووت۔ مٲنۍتو، سٲرسٕے شہرس گٔیہِ تُرے۔ امہِ ساتہٕ اوس کوٹوالہِ شہر، یُس اکھ ڈوٗگرٕ اوس، تٔمِس اوس ناو ہری کرشن۔ یِتھ کٔنۍ آز سانٮ۪ن پُلیٖس تھانن منٛز ایس پی چھُ آسان یا ڈی ایس پی چھُ آسان، یِتھے کٔنۍ ٲسۍ تمہِ وِزِ آسان کوٹوالہِ شہر۔ تہٕ امہِ وِزیُک کوٹوالہِ شہر اوس ہری کرشن۔ یُتھُے أمۍ اتھ ژوٗرِ مُتعلق بوٗز، أمۍ مٲنۍتو پوٗرٕ شہرس تُل ترٛٹہٕ وۄزُم۔ یہِ اوس پرٛٮ۪تھ طرفہٕ چھاپہٕ تراوان۔ سیٚدٮ۪ن سادن نفرن تہِ اوس منٛز وتہِ رٹان تہٕ تفتیٖش کران۔ وُچھان اوس اکہِ اکہِ کہِ کٲنٛسہِ ما چھُ مادھو بِشتس سۭتۍ ہُلہِ رلان۔ او، پکھ یوٗرۍ، ترٛاو یہِ کُنہِ ژٕ۔ ہے، تہٕ کھڑا روز ییٚتہِ۔ ژٕے ما چھُکھ مادھو بِشتہٕ؟ تَلہ میٛاو کر، کر میٛاو۔ او، تَلہ أمِس بٕتھِس کُن وٕچھ، یہِ چھا، یہِ چھا؟ یُتُے یوت نہٕ کینٛہہ، بلکہِ جایہِ جایہِ آیہِ پارے دِنہٕ۔ تِمن دۄہن ٲسۍ پارے دِوان۔ یہِ مٲنۍتو أزِچ اناؤنسمنٹ۔ یہِ پارے دِنس تہِ اوس اکھ مخصوٗص انداز۔ نفر اوس ڈول تراوان نٲلۍ تہٕ وایان وایان اوس ونان، "بوٗزِو، بوٗزِو، بوٗزِو، کن دٲرِتھ بوٗزِو، یُس اکھا مادھو بِشتس رٹنس منٛز یا تٕہنٛز کانٛہہ خبر دِنس منٛز سرکارٕچ یا پُلیٖسٕچ مدد کرِ، تٔمِس یی انعام دِنہٕ۔ بوٗزِو، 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 کن دٲرِتھ بوٗزِو۔" انعامٕچ کتھ بوٗزِتھ چھِ سٲری سونٛچان، أسی نتہٕ أسی رٹون مادھو بِشتہٕ۔ ہے، میونٕے مانکھ، بتہٕ چاے تراوٕنۍ گٔے أتی، گۄڈٕ رٹون أسۍ یہِ مادھو بِشتہٕ۔ ہیا، انعام ہا مِلہِ۔ أتھۍ دوران آو ونٛدٕ۔ نٲیِد یار اوس مِشا صٲبنِس آستانس پٮ۪ٹھ پرٛٮ۪تھ ونٛدٕ وۄرُس لگان۔ اور ٲسۍ سٲری لوٗکھ کھسان، بٹہٕ کیو مُسلمان۔ اتھ وۄرسس پٮ۪ٹھ ٲسۍ مُسلمان تہٕ بٹہٕ پانہٕ ؤنۍ شِنہٕ جنگ کران۔ سۭتی ٲسۍ آتش بٲزۍ تہِ تراوان۔ یہِ شِنہٕ جنگ اوس نہٕ أزیُک ورلڈ وار ہیوٗ کینٛہہ۔ یہِ شِنہٕ جنگ اوس نہٕ کُنہِ اشتعالس منٛز یِوان کرنہٕ کینٛہہ، بلکہِ یہِ اوس شوقن پانہٕ ؤنۍ گِنٛدنہٕ ہنا یِوان کرنہٕ۔ آتش بٲزۍ ٲسۍ تراوان، بوبوٗس ٲسۍ پھاٹراوان۔ أتھۍ دوران آیہِ یِم ترٛٮ۪شوَے ژوٗر تہِ اتھ وۄرسس منٛز۔ ییٚلہِ وۄرُس مۄکلیو، سٲری لوٗکھ ییٚلہِ گرٕ درٛایہِ، یِم ترٛٮ۪شوَے ژوٗر روٗدۍ أتی۔ دپان چھِنہٕ، ژوٗرس چھُ ژوٗرٕ سُنٛد مُشُک یِوان۔ اکھ أکۍ سٕنٛدۍ حرکات و سکنات وٕچھِتھ باسیو یِمن، مےٚ چھُ باسان، یہِ چھُ میانے کارُک۔ آسُن تہِ گژھِ یہِ تہِ ژوٗرٕے، مےٚ چھُ تی باسان۔ دپان چھِنہٕ، شودٕ چھُ شودس پرزناوان۔ یِم آیہِ وارٕ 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 اکھ أکِس نزدیٖک تہٕ ترٛٮ۪شوٕنی گوٚو پانہٕ ؤنۍ تعارُف۔ اے، یپٲرۍ ہا، پوٚز وَنو، ژٕ کُس چھُکھ؟ مےٚ ہا چھُ باسان، ژٕ چھُکھ میونُے برادر۔ ژٕ ما چھُکھ مادھو بِشتہٕ؟ آ، بہٕ گوس مادھو بِشتَے۔ ژٕ ما چھُکھ عثمان چاشہِ؟ بہٕ گوس عثمان چاشے۔ آ، ہیا، اگر ژٕ چھُکھ مادھو، بہٕ چھُس عثمان۔ ہُہ گژھی تیٚلہِ آسُن لایق سِنگٕے۔ اے، یپٲرۍ ہا، تَلہ یوٗرۍ، وَلہ یوٗرۍ۔ ژٕ چھُکھا لایق سِنگ؟ پوٚزا ؤنۍزِ۔ آ، لایق سِنگٕے چھُ، لایق سِنگ۔ ہیا کٔرِو عٲش، وٕچھان وٕچھان ہا گٔے ترٛموٗرتی کھڑا۔ تہٕ یِمو ترٛٮ۪شوَیو کوٚر أتی فٲصلہٕ کہِ أزکہِ پٮ۪ٹھ کرو وۄنۍ رٔلِتھ مِلِتھ ژوٗر۔ یۄس تہِ أزکہِ پتہٕ سَن دِمو، سۄ دِمو مُشترکہٕ۔ حالانکہِ اوٚتام ٲسۍ یِم سٲری الگ الگ سَن دِوان۔ طریٖقہٕ کار تہِ اوس یِمن یہِ کہِ یِم ٲسۍ أمیٖر گرن پھران۔ آسن والٮ۪ن گرن، مالدار گرن ٲسۍ لوٗٹان تہٕ مسکیٖنن تہٕ غریٖبن ٲسۍ گرن منٛز مال تراوان۔ خاص کر تِمن، یِمن گرن منٛز کورِ آسہٕ آسان، تِکیازِ مٲلِس اوس کورِ خاندر تالہِ پٮ۪ٹھ آسان تہٕ یہِ مٲنۍتو، یہِ اوس تمہِ ساتہٕ تہِ نارٕ ٹوکٕے کلس پٮ۪ٹھ آسان۔ یِم سٲنۍ ژوٗر ٲسۍ وٕچھان، ژیر تام کتھ گرس چھُ گاش دزوُن، تٔمۍ سٕے گرس ٲسۍ یِم گژھان مدد کرنہِ، تِکیازِ اتھ گرس منٛز، یتھ منٛز گاش ژیر تام اوس دزان آسان، یِم ٲسۍ تِم گرٕ، یِم زن رٲتۍ راتس ژیر تام ژانگٮ۪ن تل پھم کتان ٲسۍ۔ یِم سٔنۍ ژوٗر ٲسۍ تراوان ٲٹۍ ٹھیلہٕ یا توٚملہٕ ٹھیلہٕ یا چایہِ پھُٹٕج یِمن آنگنس منٛز۔ یِمن گرٕ والٮ۪ن ٲسۍ کُنہِ نتہٕ کُنہِ طریٖقہٕ یِتھے کٔنۍ مدد کران۔ وقتس یِمن گرن منٛز کانٛہہ کوٗر خاندرس آسہِ ہے وٲژمٕژ، تِمن ٲسۍ گرن منٛز سۄن تراوان، روٚف تراوان یا کپُر تراوان۔ تہٕ یِتھ کٔنۍ ٲسۍ یِم ژوٗر آسن والٮ۪ن لوٗٹان تہٕ غریٖبن تام ٲسۍ واتناوان۔ مادھو بِشتن ییٚمِس بٹہٕ گرس بسنت باغہٕ ڈاکہٕ اوس تروومُت، تٔمِس اوس رشتہٕ دار، تٔمِس اوس ناو ناراین کول، یُس رٲنۍ وارِ اوس بسان۔ سُہ اوس ہاوُس بوٹ بناوان۔ یہِ ناراین کول تہِ اوس امہِ دۄہ اتھ وۄرسس پٮ۪ٹھ أتۍ۔ أمۍ کوٚر وۄرسس پٮ۪ٹھ اعلان، حکوٗمت چھِ واریاہ کران پننہِ طریٖقہٕ، مگر اندان چھُکھ نہٕ کِہیٖنۍ۔ اگر حکوٗمتن یہِ ژوٗر روٚٹ نہٕ یا یہِ ژوٗر رٹنس منٛز مدد کوٚرُن نہٕ، اسہِ تگہِ ژوٗر رٹُن۔ یہِ مادھو بِشتہٕ رٹناون بہٕ پانے، پھاہہِ کھالناون پھاہہِ۔ چونکہ مےٚ ووٚن تۄہہِ گۄڈے کہِ کوٹوالی شہر اوس امہِ وِزِ ہری کرشن تہٕ سُہ اوس بسنت باغ پانہٕ بسان۔ بسنت باغ اوس گاٹھ اکھ، یتھ ناو چھُ دٔبجہِ گاٹھ۔ اتھ گاٹھس نِش اوس یہِ ہری کرشن أکِس مکانس منٛز روزان۔ اتھ مکانس اوس اکھ سینٹرلی فٹڈ، نیٚبٕرۍ کِنۍ مٲنۍتو یِتھ کٔنۍ پایپ چھِ آسان مکانس، یِتھے کٔنۍ اوس نور اکھ اتھ۔ منٛز راتھ کیُتھ آو مادھو بِشتہٕ تہٕ یہِ کھوٚت امے نارِ کِنۍ اتھ مکانس ہیوٚر۔ مادھو بِشتن آسہٕ نرکٲنِس منٛز ریٚیہِ برِمژ۔ ریٚیہِ بلایا ٲس أکِس زیٖٹھِس نرکٲنِس منٛز بٔرِتھ۔ مادھو بِشتن دیُت اتھ نرکٲنِس پھۄکھ چارپایہِ کُن، یتھ پٮ۪ٹھ ہری کرشن شۄنٛگِتھ اوس۔ یہِ اوس مس نِندرِ۔ ییٚلہِ أمِس ژۄپٲرۍ بسترس ریٚیہِ پیٚیہِ، أمِس ؤژھ ہیرٕ پٮ۪ٹھ بۄن تام تٔچھی۔ أمِس تُل ریٚیو تیُتھ مژر کہِ أمۍ ژھٕنۍ سٲری پلو کٔڑِتھ۔ یہِ ژاو دوران دوران باتھ روٗمس۔ مادھو بِشتن تُل امی نرکانہِ سۭتۍ ہری کرشن سُنٛد پٲجامہٕ، کنہِ گوٚنٛڈُن سٕتل تہٕ بسنت باغ دٔبجہِ گاٹھٕ پٮ۪ٹھٕ اپور سیکٹریٹ تام یۄس ہیٚرِ کِنۍ تار پکان چھِ، تٔتھۍ ترٛووُن اپارِ یپور منٛزس آویزان۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ اتھ لیوٗکھُن تہِ کہِ ژٕ چھُکھا ونان بہٕ رٹن مادو بِشتہٕ؟ مادو بِشتہٕ گوٚو سُے، ییٚمۍ چون پٲجامہٕ تانۍ نیوٗ۔ یہِ گوٚو زبردست ہتکہِ آمیز تمہِ وقتہٕ۔ پوٗرٕ شہرس لٔج پَے کہِ کوٹوالہِ شہرس نیوٗکھ پٲجامہٕ ژوٗرِ۔ اکہِ حساب اگر وٕچھو، مادو بِشتن کوٚر پننہِ بہادُری ہُنٛد زبردست مظٲہرٕ۔ پوٗرٕ شہر گوٚو حٲران، چونکہ وقتہٕ کِس کوٹوالس پٲجامہٕ کڑُن، یہِ گوٚو حکوٗمتس تہِ ناگُزیٖر۔ تِمن دۄہن ٲسۍ تھانن منٛز پُلسہٕ والٮ۪ن علاوٕ کارِ خاص آسان۔ یِم مٲنۍتوکھ أزِکۍ CID۔ کٲشِرۍ ٲسۍ تِمن ونان مُشکہٕ بیارِ، تِکیازِ یِم ٲسۍ دپان، یِم ہسا چھِ مُشکہٕ مُشکہٕ پکان۔ اگر کانٛہہ مُجرم رٹُن آسہِ ہے، یِم کارِ خاص ٲسۍ جایہِ جایہِ یِوان ترٛاونہٕ، سُہ تہِ سِول وردی منٛز، سِول پلون منٛز ٲسۍ یِم آسان۔ تہٕ مادو بِشتہٕ رٹنہٕ خٲطرٕ تہِ آیہِ یِمے کارِ خاص سٲرسٕے شہرس ترٛاونہٕ۔ مگر یِم تہِ گٔے ناکام۔ یِمو ترٛیٚیو سٔنۍ ژوٗرو منٛز لوٚگ نہٕ یِمن اکھ تہِ اتھِ۔ چونکہ بیاکھ ژوٗر لایق سُنٛگ اوس کلایہِ اندر کٲٹھۍ دروازٕ روزان۔ اتہِ اوس اکھ پشمیٖنہٕ باپٲرۍ۔ أمِس گوٚو ژوٗرن ہُنٛد خوف، تِکیازِ أمِس اوس گرس منٛز مال موٗجوٗد۔ أمِس بِچارس گوٚو پھرٛٹھ کہِ شاید اگر مےٚ ژوٗر پھرے، بہٕ کیٛاہ کرٕ؟ أمِس باپٲرِس ٲس اکھ ہمساے باے، یۄس اکھ مسکیٖن تہٕ مۄنٛڈ ٲس۔ أمِس ٲس یہِ تہِ پتہ کہِ یِم ژوٗر چھِ أمِس زنانہِ منٛزٕ منٛزٕ گرٕ یِوان تہٕ یِم چھِ أمِس مدد کران۔ أمۍ پشمیٖنہٕ باپٲرۍ تُل پنُن یہِ سورُے قۭمتی سامان، بوٚرُن پھُٹجن منٛز تہٕ کوٚرُن أمۍ سٕے ہمسایہِ بایہِ حوالہٕ۔ دوٚپمَے ہسا بیٚنہِ جگری، ہے، یہِ سامان میون رٹکھ نہ سا پانس نِش۔ بہٕ ہسا لگے بلاے، ہے، یِم ژوٗر ہسا یِن، یِم ہسا پھرن مےٚ۔ یہِ ہسا چھُم لُکہٕ سامان۔ یہِ رٹ تہٕ پانس نِش، ژےٚ نِش نِن نہٕ، ژےٚ نِنَے نہٕ۔ مگر اگر یہِ سامان مےٚ نِش روٗد، یِم ہسا پھرن اتھ۔ بہٕ کُس جواب دِمہٕ لُکن؟ کینٛہہ دۄہ چھِ گُزران تہٕ لایق سِنٛگھ چھُ اپٲرۍ یِوان۔ لایق سِنٛگھ اوس اکثر گُرِس پٮ۪ٹھ آسان۔ یہِ آو نٮ۪صٕب رٲژ أمِس زنانہِ ہُنٛد گرٕ۔ أمِس کوٚرُن دارِ کِنۍ آلو، تِکیازِ یِم ٲسۍ وُنہِ ہُشارے، یِم ٲسۍ پھم کتان۔ أمۍ زنانہِ مُژروو دروازٕ تہٕ لایق سِنٛگھ ژاو اندر۔ لایق سِنٛگھن ووٚن أمِس زنانہِ، "بیٚنہِ جگری، مےٚ چھےٚ سخ بۄچھِ لٔجمٕژ، کینٛژھا چھُ یے کھٮ۪نہٕ خٲطرٕ؟ بہٕ چھُس سخ بۄچھِ ہوٚت۔ گرس منٛز چھا کینٛہہ کھٮ۪نہٕ خٲطرٕ؟" زنانہِ دوٚپنس، "آ، چھُے، بتہٕ لۄکھرِ ہن آسی موٗجوٗد۔" أمۍ أنۍ بتہٕ لۄکھٕر تہٕ تھٲوٕن انٹِس منٛز لایق سِنٛگھس برونٛہہ کنہِ۔ لایق سِنٛگھن ییٚمہِ ساتہٕ یہِ بتہٕ کھیوٚو، تمہِ پتہٕ ووٚنُن أمِس زنانہِ کُن کہِ مےٚ چھُ بوٗزمُت کہِ ژےٚ چھُے گرس منٛز پشمیٖنہٕ مال، لہذا چھُ مےٚ تمہِ مالہٕ منٛز پنُن حصہٕ نیُن۔ یہِ بوٗزِتھ تُج أمۍ زنانہِ پنٕنۍ پوٗژ تہٕ ترٛٲوٕن لایق سِنٛگھس کھۄرن تل تہٕ ووٚننس، "ہتے یہِ چھُم امانت تٔمۍ سُنٛد۔ تٔمِس ہا چھِ مےٚ پٮ۪ٹھ یژھ تہٕ پژھ۔ یہِ مال ہا چھُم تٔمۍ حوالہٕ کوٚرمُت۔ اگرے ژٕ یہِ نِکھ، بہٕ کُس بُتھ دِمہٕ تٔمِس یا یِمن ہمساین؟ وقتس ہا چھِم یِمے بکار یِوان۔" لایق سِنٛگھن تُج یہِ پوٗژ تھوٚد، أمِس زنانہِ تھٲوٕن کلس پٮ۪ٹھ تہٕ ووٚننس، "یہِ چھُ چون امانت تہٕ أزکہِ پٮ۪ٹھ چھُ یہِ میون تہِ امانت۔ نیر سوز تٔمِس شیٚچھ، دپُس، یہِ مال نہِ ژٕ واپس۔ وۄنۍ کرو أزکہِ پٮ۪ٹھ اتھ مالس أسی رٲچھ۔ وۄنۍ پھرِ نہٕ أہنٛدِس مالس کانٛہہ تہِ۔" وۄنۍ روٗد یِمو ترٛیٚیو ژوٗرو منٛز عثمان چاش۔ عثمان چاشن بوٗز، ٲلۍ کٔدلس منٛز چھُ اکھ رامہٕ سوٗدٕرۍ، ییٚمِس رامہٕ کول ونان ٲسۍ۔ أمۍ ٲسۍ شہرِ خاصس منٛز تقریباً 900 مکانہٕ سوٗدس پٮ۪ٹھ لُکو نِش کھیٚمٕتۍ۔ مٲنۍتو، کٲنٛسہِ نیوٗ کانٛہہ وۄزُم أمِس نِش، یا تٕہنٛدۍ جد اجدادن نیوٗ کانٛہہ چیٖز تٕہنٛدِ نِش گِروی، تھووُن مکان پنُن۔ نکھٕ والان والان تہِ ووٚتھ سورُے کینٛہہ نکھٕ، مگر توتہِ تہِ اوس نہٕ نکھے وسان۔ عثمان چاشن ییٚلہِ یہِ بوٗز، یہِ سیٚدیو اکہِ دۄہ راتھ کیُتھ رامہٕ کولس ژوٗرِ۔ أمۍ نی أمِس یِم سٲری کھاتہٕ، حساب کِتاب، بہی کھاتہٕ اَنٛد ہٮ۪تھ ژوٗرِ۔ زٲلِن راتھ کیُتھ فتح کدلس پٮ۪ٹھ۔ صُبحٲے گٔے ژۄپٲرۍ تُرے۔ ہیا، ہیا، دپان ہا، دپان ہا، رامہٕ کولس چھِکھ راتھ کیُتھے پھریمٕتۍ۔ ہیا، دپان ہا، تٔمِس چھِکھ سٲری کھاتَے نِمٕتۍ۔ ہے، ہے، یہِ کٔمۍ ووٚنُے ژےٚ؟ ہے، کیٛاہ؟ ہیا، مےٚ ہا وُچھ پانہٕ۔ دَپان ہا فتح کدلس پٮ۪ٹھ چھِکھ راتھ کیُتھُے زٲلۍمٕتۍ تِم۔ ہیا، یہِ ہا چھے خوشی ہٕنٛز خبر، مےٚ تہِ ہا ٲسۍ واریاہ کھاتہٕ تَتہِ۔ یہِ بوٗزِتھ چھُ اکھ تہِ یِوان تہٕ بیٛاکھ تہِ یِوان۔ مارا، میون کیٛاہ حساب چھُ؟ مےٚ اوس نا کھاتہٕ ییٚتہِ؟ مارا، مےٚ اوس نا سُہ کھاتہٕ، تَتھ دِکھ نا نظر۔ مارا، میٲنِس کھاتس تہِ دِیِو نا نظر، کیٛاہ کوٚروٕ تتھ؟ نتیٖجہٕ درٛاو یہِ کہِ أتھۍ سۭتۍ آو رامہٕ سوٗدرُن سورُے سوٗد کارخانہٕ تہِ وٹنہٕ۔ تہٕ حسابن اگر أسۍ وٕچھو، یہِ احسان کوٚر تمہِ ساتہٕ یِمن مسکیٖنن پٮ۪ٹھ عثمان چاشن۔ اوس یہِ رازن، اوس یہِ ژٔنۍ ژوٗر، مگر سوٗدرٕ سٕنٛدِ شرٕ نِش بچٲوِن تِم بِچٲرۍ، یِم زن پٔزۍ پٲٹھۍ أمِس تل لٔگمٕتۍ ٲسۍ۔ وۄنۍ وٕچھتو یِمن ترٛٮ۪شوٕنی ہُنٛد اینڈ کِتھ کٔنۍ گوٚو۔ مادھو بِشتس گوٚو ٹی بی، أمِس گوٚو سِل۔ تہٕ امیُک علاج کرنہٕ خٲطرٕ اوس یہِ شمس وارِ أکِس حکیٖم سُنٛد گرٕ یِوان۔ أتھۍ دوران پیٚیہِ اَکہِ دۄہ نفرس أکِس أمِس پٮ۪ٹھ نظر۔ أمۍ پچھون یہِ۔ ہاں؟ مےٚ چھُ باسان، یہِ چھُ مادھو بِشت۔ ہاں؟ ہے، سُے چھُ۔ ہیا، سُے چھُ، اَدٕ کیٛاہ؟ ہاں؟ مادھو بِشت کیٛاہ کران؟ ہاں؟ حکیٖم سٕنٛدِ گرِ کیٛاہ کران یہِ؟ یہِ مٲنۍتو، وٕچھان وٕچھان گٔے سٲرسٕے شہرس خبر کہِ مادھو بِشت چھُ فلٲنۍ حکیٖمس نِش علاج کرنہٕ خٲطرٕ گژھان۔ نتیٖجہٕ درٛاو یہِ کہِ حکوٗمتن سوٗزۍ پنٕنۍ کارندٕ أمِس ژۄپٲرۍ نظرِ۔ یِمو کٔر اتھ حکیٖم سٕنٛدِس گرس أنٛدۍ پٔکۍ اتھ پوٗرٕ علاقس منٛز مادھو بِشتہٕ سٕنٛز نقل و حرکت محدوٗد، تہٕ مادھو بِشتہٕ ہیوٚک نہٕ علاج کرنہٕ خٲطرٕ حکیٖم صٲبن گرٕ وٲتِتھ۔ تہٕ یِتھ کٔنۍ گُزریو مادھو بِشتہٕ ٹی بی سۭتۍ۔ امہِ پتہٕ روٗد عثمان چاش۔ عثمان چاش اوس ونٛدٕ رٲژن منٛز بیارِ پورِ ژامُت مسجدِ حمامس منٛز وٕشنیر کرنہٕ خٲطرٕ۔ یہِ وُچھ اتہِ روندٕ والٮ۪و۔ روندٕ وٲلۍ کم ٲسۍ؟ تیٚلہِ ٲسۍ تھانہٕ والٮ۪ن منٛز آسان، مٲنۍتو پُلسہٕ وٲلی، تِم ٲسۍ راتھ کیُتھ نیران، منٛز راتھ کیُتھ ٲسۍ تِم نیران شہرس پھیرنہِ، پتہٕ ٲسۍ کرٛٮ۪کھ دِوان، "خبردارو! خبردارو! ہوش! جاگو! جاگو بھائی! خبردارو!" یِموٕے روندٕ والٮ۪و وُچھ عثمان چاشہِ مسجدِ حمامس منٛز اندر اژان۔ یِم دورے أمِس پتے۔ أمۍ عثمان چاشس ییٚلہِ نظر پیٚیہِ کہِ روندٕ وٲلۍ آیہِ، أمۍ لگٲو دارِ کِنۍ وۄٹھ تہٕ ژوٚل۔ ژلان ژلان ووت یہِ صفا کدل گاٹھس تل۔ اتہِ ٲسۍ آبس منٛز بٔڑۍ بٔڑۍ کوٗٹۍ وزناونہٕ خٲطرٕ تھاونہٕ آمٕتۍ۔ وزناونہٕ خٲطرٕ ٲسۍ تمہِ وِزِ امہِ موٗجوٗب تھاوان تاکہِ یِم ٲسۍ تمہِ پتہٕ چیرنس منٛز آسٲنی سپدان۔ عثمان چاشن لگٲو یِمنٕے کوٹھٮ۪ن پٮ۪ٹھ وۄٹھ۔ أکِس کوٗٹِس لٔج اچانک لر تہٕ عثمان چاش گوٚو أتھۍ کوٗٹِس تل۔ چوٗنٛکہِ ونٛدٕ اوس، تۭرِ گٹکار اوس، یہِ شِٹھیو أتھۍ آبس منٛز۔ تہٕ یِتھ کٔنۍ سپُد عثمان چاشُن خٲتمہٕ تہٕ عثمان چاش تہِ درٛاو ییٚمہِ دُنیا۔ امہِ پتہٕ اوس ترٛیٚیِم لایق سنگھ۔ لایق سنگھن ییٚلہِ یہِ بوٗز کہِ دۄشوے سٲتھی میٲنۍ مۄکلے، سُہ گوٚو بِچور کُنُے۔ سُہ گوٚو پرژھیوٚن تہٕ مایوٗس۔ أمۍ کٔر کٲم، أمۍ وَچہِ مۄچھِ زٕ تہٕ ووٚتھ تہٕ ژوٚل پنجاب۔ یہِ گوٚو پتہٕ پنجاب بُزی تہٕ واپس آو نہٕ کینٛہہ۔ امہِ واقعُک ذِکِر چھُ خواجہ خلیل میرجان پوٗری سٕنٛدِس واقعاتِ کشمیٖرس منٛز باضٲبطہٕ درج۔ ہالی وُڈس منٛز چھِ رابن ہُڈ اکھ فرضی کریکٹر، مگر یِم ترٛےٚ کریکٹر یِم مےٚ تۄہہِ برونٛہہ کنہِ ؤنۍ، عثمان چاش، مادھو بِشتہٕ تہٕ لایق سنگھ، یِم ٲسۍ سانہِ کٔشیٖرِ ہٕنٛدۍ ریئل رابن۔